یہِ چھِ مفتی مظفر قاسمی صٲب، تُہۍ سٲلِم ٲسِو زانان، یہِ چھُ دیوبند مکتبہ فکرُک۔ اگر کانٛہہ بریلوی یہِ وَنہِ، تٔمِس لگٲیِو خبر کُس فتوا۔ ؤنۍ تو، ییٚمِس وۄنۍ حیات النبی عقیٖدٕ کیٛاہ چھُ؟ یِم گٔے دیوبند۔ لیکن اگر یِہوٚے اکھ بریلوی وَنہِ، تٔمِس لگاوَن خبر کُس فتوا۔ وٕچھ تو یہِ ویٖڈیو کلپ۔ سون عقیٖدٕ چھِ حیات النبی۔ صلی اللہ علیہ وسلم۔ کیٛاہ چھِ؟ حیات النبی۔ یہِ چھُ سون اہل سنت والجماعتُک عقیٖدٕ۔ اور تَتھ چھَنہٕ حیاتَے یٲتۍ کینٛہہ، بلکہِ تَتہِ چھِ تِم نماز تہِ پران۔ کیٛاہ چھِ؟ مسلمس منٛز چھِ روایت، حضور فرمو، مےٚ وُچھ موسیٰ پننہِ قبرِ منٛز زِندٕ اور نماز پران۔ کیٛاہ پران؟ نماز۔ اتھ کیٛاہ انکار چھُ؟ وۄنۍ چھُ مسلہٕ، پیغمبر ہیٚکیٛاہ نیٖرِتھ؟ پرٛژھُن تٔمِس سوال، ہیٚکیٛاہ نیٖرِتھ؟ مےٚ دوٚپ، رب العالمین ییٚژھِ تہٕ نیرِ۔ تَتھ لفظ کوٚر مےٚ استعمال، تٔمِس ژوٚٹ بہٕ تَتھ خرقِ عادت۔ یہِ چھِ اکھ آسان کرامت یا معجزٕ۔ یہِ نہ سا چھَنہٕ پننِس اختیارس منٛز آسان کینٛہہ۔ ییٚلہِ رب العالمین ییٚژھِ، سُہ کَڑِ کٲنٛسہِ۔ ییٚلہِ نہٕ ییٚژھِ، پریشٲنی چھَنہٕ کِہیٖنۍ۔ اصلی چھُ سُہ سوال کران یَتھ منٛز کہِ أکۍ بُزرگس گوٚو، تٔمۍ ہسا چھُ پوٚرمُت نعتِ شریف کَتہِ؟ مدینہ پاک۔ تٔمۍ سُنٛد دستِ پاک درٛاو۔ یِمن چھُ اشکال، یہِ کِتھ کٔنۍ ہیٚکہِ نیٖرِتھ؟ یہِ چھُ واقعہ بالکل صحیح۔ یِژھ گرِ یہِ دستِ پاک درٛاو، 90,000 لُکھ ٲسۍ اَتھ گواہ۔ اور صحیح سندِ سان چھِ واقعہ یہِ کیٛاہ ثٲبت۔ وۄنۍ چھُ وَنان مےٚ، یہِ چھا مُمکِن؟ مرنہٕ پتہٕ ہیٚکوا زِندٕ گٔژھِتھ؟ مرنہٕ پتہٕ کیٛاہ؟ ییٚلہِ رب العالمین زِندٕ ہیٚکہِ کٔرِتھ، یہِ ہیٚکہِ نہ کٔرِتھ؟ ارے، دُنیاہَس منٛز ہیٚکہِ نہ زِندٕ کٔرِتھ؟ مثلاً، بہٕ دَپہٕ مثال، قرآنسٕے منٛز وٕچھتو۔ تُہۍ وٕچھِو، قرآنسٕے منٛز وٕچھتو تُہۍ، حضرت ابراہیم علیہ السلامن مٲرۍ نا تِم ژور جانور؟ مٲرۍ نس؟ پتہٕ گٔے نا بیٚیہِ زِندٕ؟ گٔے نا زِندٕ تِم؟ ارے، یُس زَن رب ارنی کیف تحیی الموتى، رۄبا، ژٕ ہاو مےٚ، ژٕ کِتھ کٔنۍ کرکھ مۄردٕ؟ پتہٕ کیٛاہ ووٚنُس؟ فخذ اربعة، ژور پٔنِز رٹکھ، تِم مارُکھ، ژینٹھُکھ، اور پتہٕ گژھن تِم کیٛاہ؟ گوٚو نا مۄردٕ زِندٕ؟ کرن وول کُس چھُ لیکن؟ حضرت، البتہ معجزٕ گوٚو ظٲہِر حضرت ابراہیم سٕنٛدِس دستِ پاکس پٮ۪ٹھ۔ کرن واجٮ۪ن ذات چھِ حضرت اللہ، لیکن ظٲہِر کتہِ گوٚو؟ تَلہٕ حض وٕچھتو بیٛاکھ، ییٚلہِ بنو اسرائیل منٛز سُہ مار، تۄہہِ چھُ پوٚرمُت سورہ بقرہ، سورہ بقرہس کیٛاہ دَپان سورہ بقرہ؟ تَتھ چھُ تٔمِس گوب ہُنٛد تذکرٕ، چھَنا؟ یُس زَن اکھ نفر اوس پننیو رشتہٕ دارو مورمُت، سُہ اوس نہٕ لگان تٔمۍ سُنٛد قٲتِل پتہ کینٛہہ۔ پتہٕ آیو موسیٰ علیہ السلام، موسیٰ، تَلہٕ حض اَسہِ وَن یہِ قٲتِل کُس چھُ؟ موسیٰ ہن کیٛاہ ووٚننَس؟ ان اللہ یأمرکم ان تذبحوا بقرہ۔ تُہۍ کیٛاہ کٔرِو کٲم؟ تُہۍ مٲرِو کیٛاہ؟ ہُمن دوٚپُس، ہے، گاو کیٛاہ کَرِ؟ دوٚپنَس، تُہۍ مٲرِو۔ بہرحال، سُہ زیوٗٹھ واقعہ، ٲخرس مٲر تِمن گاو پتہٕ۔ گایہِ ہُنٛد نانۍ پھوٚل آو تٔمِس لگاونہٕ، سُہ گوٚو زِندٕ۔ تٔمۍ ووٚن کٔمۍ سُنٛد ناو؟ قٲتلہٕ سُنٛد ناو۔ وَنان، یہِ چھا قرآن سۭتۍ ثٲبت کِنہٕ بیٚیہِ کُنہِ جایہِ؟ کرن وول کُس زِندٕ؟ اللہ کِنہٕ موسیٰ؟ البتہ موسیٰ سٕنٛدِ اَتھس منٛز گٔے ظٲہِر کیٛاہ؟ یہِ چھا غلط کتھ کانٛہہ؟ ہے، رۄب کرِ زِندٕ مرنہٕ پتہٕ، کیٛاہ پریشٲنی چھِ؟ تَلہٕ بیٛاکھ وٕچھو، قرآنسٕے منٛز وٕچھتو تُہۍ۔ قرآنس منٛز وٕچھتو تُہۍ، سورہ بقرس منٛز چھِ، او کالذی مر علی قریۃ وہی خاویۃ علی عروشہا۔ ییٚلہِ سُہ اکھ نفرا تپٲرۍ پکیٛاو، تٔمۍ وٕچھ بستی اکھ مٔمٕژ۔ تٔمۍ وٕچھ بستی، دوٚپُن، رۄبا، ژٕ کِتھ کٔنۍ کرکھ یِم زِندٕ؟ قرآن چھُ وَنان، فاماتہ اللہ مئۃ عام۔ رۄبن دیُت تس موت 100 ؤرِیَس۔ کٔژ ؤرۍ؟ کۭتِس ؤرِیَس؟ 100 ؤری پتہٕ کوٚرُن زِندٕ۔ گوٚوا بیٚیہِ زِندٕ؟ کرن وول کُس چھُ؟ کرن واجٮ۪ن ذات چھِ زِندٕ۔ یہِ چھُ لۄکٕٹ کتھ کِنہٕ بیٚیہِ کتہِ کتھ کرِ؟ أمۍ کٔر أمۍ کتھ؟ ہُمۍ کٔر نا کتھ، میون قٲتِل کُس چھُ؟ ارے، ہُمۍ کٔر نا کتھ کٔمۍ؟ یُس مارنا، تٔمۍ کٔر نا کتھ؟ وٕچھ تُہۍ ویٖڈیو کلپ، یہِ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے شُکریہ، السلام علیکم۔